شروٗع اللہ تعالیٰ سٕنٛدِ پاک ناوٕ سۭتۍ، یُس سٮ۪ٹھٕے مہربان تہٕ رحم کرن وول چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہٕ آز کشمیٖری کِچنَس منٛز رَنو أسۍ آز ذایقہٕ دار ژامَن تہٕ ہاکھ، انشاء اللہ الرحمن۔ اَمہِ باپَتھ چھَس بہٕ گۄڈٕ ہاکھ ژاران۔ وٕچھتو ہاکھ کوٗتاہ سپیشل چھُ۔ اَکھ اَکھ ہاکہٕ ؤتھٕر چھُ پھٔتِس یوتَن۔ یَپٲرۍ چھُ روٗدٕ ہن بَڑٕ جان پٮ۪وان۔ شُکُر اللہ تعالیٰ ہَس کُن۔ تہٕ روٗدٕچ ٲس وٕنکٮ۪ن ضروٗرت۔ تہٕ ہاکھ تہِ ژارٕ بہٕ تہٕ تۄہہِ سۭتۍ چھِ مےٚ کینٛہہ کَتھٕ تہِ شِیر کَرنہِ۔ أزکہِ برٛونٛہہ چھِ مےٚ ہاکچہِ کینٛہہ ویٖڈیو چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرمَژٕ۔ تِمَن منٛز چھُ دٔگِتھ ہاکھ، بَٹہٕ ہاکھ، ژھٹہٕ ہاکھ تہٕ ہاکھ تہٕ کۄکُر مےٚ روٚنمُت۔ کٔمۍ تام وِورَن ٲس مےٚ اوترٕ فرمٲیش دِژمٕژ، ہاکھ تہٕ کۄکُر أنۍتو۔ میٛانہِ چَنلہِ پٮ۪ٹھ چھُ ہاکھ تہٕ کۄکُر ویٖڈیو آلریڈی اَپلوڈ کٔرِتھ تہٕ تُہۍ ہیٚکِو وٕچھِتھ۔ یَپٲرۍ کِنۍ مۄکلو مےٚ ہاکھ ژٲرِتھ تہٕ وۄنۍ چھِ مےٚ اَتھ چھۄکھ ہن کَڑٕنۍ۔ آبہٕ نوٚٹ پھیوٗر مےٚ سرپوشَس منٛز تہٕ ہاکَس کَڑٕ بہٕ چھۄکھ ہن زٕ ترٛےٚ۔ ژامَن چھِ ہاکہٕ سۭتۍ بَڑٕ سپیشل گژھان تہٕ خصوٗصاً چھِ أسۍ سونٛتَس منٛز نوٚو ہاکھ تہٕ ژامَن رَنان تہٕ بیٚیہِ چھِ أسۍ ہردَس منٛز رَنان۔ یِمَن دۄن سیٖزنَن منٛز چھِ ژامنہِ بَڑٕ لطف گژھان ہاکَس سۭتۍ۔ ہاکھ تُلان بہٕ سرپوش منٛز چھۄکھ کٔڑِتھ تہٕ تھاوان ٹوکرِ منٛز تہٕ اَتھ منٛز پَشپہِ یہِ۔ ہاکہٕ ہن مۄکلٲے مےٚ چھٔلِتھ۔ وۄنۍ چھِ مےٚ اوٚکژٲرِس ۂر سٲنٛدراوٕنۍ۔ اَمہِ باپَتھ اَنہٕ بہٕ گۄڈٕ یہِ زِنۍ ہن تہٕ اوٚکژٲرِس لاگہٕ بہٕ زیُن۔ بسم اللہ الرحمن الرحیم۔ سبحان اللہ۔ وۄنۍ لٔج مےٚ تٲو گَگَس۔ اَتھ ترٛاوٕ بہٕ تِلہٕ ہن، تِکیٛازِ گۄڈٕنٮ۪تھ چھِ مےٚ ژامَن تَلٕنۍ۔ وۄنۍ کَرٕ بہٕ یَتھ ژامنہِ پیٖس، ییٖتِس کالَس یی تیٖل کارنہٕ۔ ژامَن تہِ چھِ بَڑٕ سپیشل، ماشاء اللہ۔ یہِ چھِ پیور گٲو دۄدٕچ ژامَن۔ ہاکَس تہٕ ژامنہِ چھُ بَڑٕ لطف گژھان۔ اَتھ یوٗتاہ پاکھ یی دِنہٕ، تیوٗتاہ چھِ یہِ میٹھان۔ اَمیُک رَس قطرٕ چھُ دۄدٕ کھۄتہٕ میوٗٹھ آسان۔ تہٕ ییٖتِس کالَس آو تیٖل تہِ کارنہٕ، وۄنۍ ترٛاوٕ بہٕ یہِ ژامَن بسم اللہ کٔرِتھ اَتھ تایہِ منٛز تہٕ یہِ کَرَن بہٕ فرٛاے۔ اَکہِ طرفہٕ آیہِ ژامَن تَلنہٕ، وۄنۍ دِمہٕ بہٕ اَتھ پھیُر۔ اکثر تہٕ بیشتر چھِ لُکھ ژامَن رَنان اوٚکژٲرِس پٮ۪ٹھ، پَتہٕ چھِس تھاوان زِنۍ ہن لٲگِتھ تہٕ دِوان چھِس اوٗرۍ خوٗب پاکھ۔ ییٖتِس کالَس آیہِ بیٚکہِ اَندٕ تہِ ژامَن تیار تہٕ وۄنۍ ترٛاوَن بہٕ یَتھ لیٚجہِ منٛز۔ آز چھِ مےٚ نوٚو اوٚکژور استعمال کوٚرمُت۔ گۄڈٕنِکہِ پھِرِ آیہِ اَتھ پٮ۪ٹھ ژامَن تہٕ ہاکھ رَننہٕ۔ یہِ چھُ سُے اوٚکژور، ییٚمِچ ویٖڈیو مےٚ کینٛہہ دۄہ برٛونٛہہ تۄہہِ سۭتۍ شِیر کٔر۔ تہٕ یہِ کوٚڑ مےٚ پَتہٕ باٹہِ منٛز نٮ۪بَر تہٕ پَتہٕ یُس مےٚ اَتھ مٔزیٖد مَرمَتھ کٔر، سُہ کَرٕ بہٕ انشاء اللہ الرحمن کُنہِ ویٖڈیوَس منٛز برٛونٛہہ کُن تۄہہِ سۭتۍ شِیر۔ اوٚکژور اوس مےٚ موسمی حالات مدِ نظر تھٲوِتھ بنومُت، تاکہِ یہِ ہٮ۪کو أسۍ ٹایلَن پٮ۪ٹھ تہِ، ماربلَس پٮ۪ٹھ تہِ لٲگِتھ، تہٕ اَمہِ سۭتۍ گژھِ نہٕ کانٛہہ زَرٮ۪ر واتُن ٹایلَن یا ماربلَس۔ تہٕ یَپٲرۍ ترٛاوٕ بہٕ یِم باقٕے ژامنہِ پھٔلۍ تہِ تیٖلَس پٮ۪ٹھ۔ اَتھ اوٚکژٲرِس چھُ مےٚ ژوٚک واریاہ موٚٹ بَنومُت، بیٚیہِ چھُمَس گوٚل بَنومُت تَمہِ آیہِ، زِنہِ باپتھ کہِ اَتھ پیٚیہِ نہٕ نار پَتھر۔ یَپٲرۍ کِنٮ۪تھ کتراو بہٕ وۄنۍ گَنٛڈٕ اَکھ بَگارَس خٲطرٕ۔ بہٕ کَرٕ تۄہہِ سۭتۍ آز یہِ پَنُن طریٖقہٕ شِیر، بہٕ کِتھ کٔنۍ چھَس ژامَن تھاکھ رَنان۔ واریاہو طریٖقو چھِ یِوان رَننہٕ۔ یہِ چھُ اَکھ طریٖقہٕ یُس مےٚ آز تۄہہِ سۭتۍ شِیر کوٚر۔ یِتھ کٔنۍ تہِ چھُ ہاکھ تہٕ ژامَن بَڑٕ مَزٕدار گژھان۔ اگر مےٚ کانٛہہ پرٛژھِ سبزیَن ہُنٛد بادشاہ کُس چھُ، بہٕ دَپَس ہاکھ، تِکیٛازِ ہاکھ چھِ آبِ حیاتُک سَگ تہٕ یہِ چھُ صحتہٕ خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ یَپٲرۍ دِمہٕ بہٕ یَتھ ژامنہِ پھِرَن تہِ، یہِ آیہِ اَکہِ اَندٕ تَلنہٕ۔ بَٹہٕ ہاکَس تہٕ دٔگِتھ ہاکَس منٛز چھِ یہِ خٲصیت زِ سُہ گژھِ ضروٗری سَبٕز روزُن۔ تہٕ یِم أسۍ باقی ہاکھ چھِ رَنان، یِمَن باپَتھ چھُنہٕ ضروٗری کینٛہہ، یِمَن روزِ پَنُن سَبٕز رنٛگ برقرار۔ گَنٛڈَس أنۍ مےٚ چھۄکھ ہن کٔڑِتھ تہٕ ییٖتِس کالَس آیہِ ژامَن دوٚیمہِ طرفہٕ تیار۔ تہٕ وۄنۍ تُلَن بہٕ یہِ ژامَن یہِ ہن تہٕ یہِ ترٛاوَن بہٕ اَتھ لیٚجہِ منٛز۔ اَمہِ پَتہٕ چھُ مےٚ وۄنۍ یہِ گَنٛڈٕ اَتھ تیٖلَس پٮ۪ٹھ فرٛاے کَرُن، مگر گۄڈٕ تُلہٕ بہٕ اَمہِ منٛزٕ أڑ تِلہٕ ہن تھوٚد۔ ژامَن فرٛاے کَرنہٕ موٗجوٗب چھِ پٮ۪وٲنی تِلہٕ ہن زیادَے پَہَن ترٛاوٕنۍ۔ تِلہٕ ہن تُج مےٚ اَمہِ منٛز تھوٚد تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ گَنٛڈٕ اَتھ تیٖلَس منٛز، یُس مےٚ تایہِ منٛز تھوٚو وۄنۍ کَمٕے تیٖل۔ یہِ کَرَن بہٕ فرٛاے تہٕ فرٛایِنٛگ دوران ترٛاوٕ بہٕ اَتھ تمام مصالہٕ یِم مےٚ اَتھ ترٛاوٕنۍ چھِ۔ ہاکَس تہٕ ژامنہِ باپَتھ چھُ مےٚ أتھی بَگار تیار کَرُن۔ پَتہٕ چھُنہٕ اَتھ پٔتِس دُبارٕ بَگار ترٛاونٕچ ضوٚرَتھ، یِتھ کٔنۍ کینٛہَن سِنٮ۪ن چھِ ترٛاوان۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ مصالہٕ۔ اَتھ منٛز ترٛوو مےٚ لۄکُٹ زیٖر چمچہٕ اَکھ، اجوایِن تھوڑا سا، تہٕ دالچیٖن قلم اَکھ، تہٕ سبٕز ٲلہٕ ترٛےٚ۔ تہٕ اَمہِ پَتہٕ کَرَن بہٕ وۄنۍ یہِ بیٚیہِ فرٛاے۔ وۄنۍ ترٛوو مےٚ اَتھ یہِ أدرَک تہٕ لہسن آنچارُک اَکھ چمچہٕ۔ یہِ تہِ کوٚر مےٚ تھوڑا سا فرٛاے۔ وۄنۍ ترٛاوٕ بہٕ اَتھ مرژٕوانٛگَن چمچہٕ اَکھ۔ یہِ ترٛاوٕ بہٕ کاشوَسٕے منٛز۔ مِکسٕڈ مصالہٕ اوٚڑ چمچہٕ۔ لیٚدٕر تہِ اوٚڑ چمچہٕ تہٕ بٲدیان پوڈَر ترٛاوٕ بہٕ اَتھ بٔرِتھ اَکھ چمچہٕ۔ وۄنۍ کَرَکھ بہٕ یِم مصالہٕ اِکوَٹَے فرٛاے اَتھ گَنٛڈَس سۭتۍ۔ ماشاء اللہ، مصالَن ترٛوو مُشکُن اَدفر۔ وۄنۍ ترٛاوٕ بہٕ اَتھ تھوڑا سا آبہٕ قطرٕ، تاکہِ بَگار یی اَصٕل پٲٹھۍ تیار، مرژٕوانٛگنَس پھٕٹہِ تہِ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ چھُ یہِ بَگار مےٚ ترٛاوُن لیٚجہِ منٛز اَتھ ژامنہِ پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ ترٛاوٕ بہٕ تایہِ منٛز آبہٕ رَژھ کھنٛڈ، تاکہِ یہِ مصالہٕ گژھِ سورُے لیٚجہِ منٛز، تایہِ روزِ نہٕ لٲرِتھ کینٛہہ۔ وۄنۍ لٲج مےٚ لیٚج اوٚپژٲرِس پٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ ژامنہِ رَس ہن۔ رَس ہن چھِ اَتھ تیٖژاہ ترٛاوٕنۍ، ییٖژاہ ہن اَتھ شوٗبہِ، یَتھ منٛز ژامنہِ تہِ لَگہِ پاکھ تہٕ ہاکَس تہِ لَگہِ پاکھ تہٕ أڑ رَس ہن گژھِ تَتھ پَتہٕ ژَمٕنۍ۔ پَتہٕ گژھِ اَتھ کَمٕے رَس قطرٕ ہن روزٕنۍ۔ تہٕ اَتھ ترٛاوٕ بہٕ وۄنۍ نُن چَمچہٕ اَکھ۔ لیٚجہِ تھاوٕ بہٕ وۄنۍ ٹھانٛڈ دِتھ۔ ژامنہِ کھالہٕ بہٕ گۄڈٕ گرٛٮ۪کھ تہٕ گرٛٮ۪کہِ پٮ۪ٹھ ترٛاوٕ بہٕ وۄنۍ اَتھ یہِ ہاکھ۔ ژامَن چھِ گرٛٮ۪کان۔ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ اَتھ یہِ ہاکھ ہن سٲرٕے منٛز۔ اَتھ ہاکھ ہن دِمہٕ بہٕ وۄنۍ چونٛچہِ سۭتۍ بۄن کُن تھوڑا ژٮ۪ل ہیوٗ، تاکہِ اَتھ ہیٚکہِ ڈَکنہٕ وٲتِتھ اَصٕل پٲٹھۍ۔ وۄنۍ تھاوٕ بہٕ لیٚجہِ ٹھانٛڈ دِتھ تہٕ اَتھ دِمہٕ بہٕ خوٗب پاکھ ہن۔ ژامنہِ تہٕ ہاکَس لوٚگ خوٗب پاکھ تہٕ وۄنۍ دِمہٕ بہٕ اَتھ نظر۔ ماشاء اللہ، ماشاء اللہ، یہِ چھُ بالکل تیار آمُت۔ وۄنۍ وٕچھٕ بہٕ اَتھ نوٗن۔ ماشاء اللہ۔ لیٚجہِ تھوٚو مےٚ بیٚیہِ ٹھانٛڈ دِتھ تہٕ لیٚجہِ والہٕ بہٕ وۄنۍ گَگہٕ پٮ۪ٹھٕ بۄن۔ وۄنۍ کَرو أسۍ بَتہٕ کھٮ۪نٕچ تیٲری۔ گۄڈٕ کَڑٕ بہٕ وۄنۍ یہِ سیُن یَتھ بانَس منٛز۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، وٕچھ تہٕ ہاکھ کیُتھ زبردست چھُ گوٚمُت، دَچھل دَچھل ہاکھ۔ ماشاء اللہ، ماشاء اللہ۔ کَمٕے کَمٕے رَس ہن چھِ اَتھ گٔمٕژ، بَڑٕ سٕپیشَل۔ تہٕ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍتون لایِک تہٕ شِیَر۔ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چَنَل سَبسکرایب۔ اِنشاء اللہ الرحمن، نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔